بہٕ سنجے رانا چھُس پننِس سٲرسٕے کٲشرِس بٹہٕ سماجس نوریت کِس یتھ رٕتِس دۄہس پٮ۪ٹھ پوشتہٕ کران تہٕ کامنا کران، یہِ ؤری نیرِن اَسہِ ہیوٚت تہٕ پھرٛوٗژ۔ نوریہہ چھُ سون اکھ سُہ پاون پرو، یُس أسۍ شرٛدھایہِ سان، ہرشہٕ تہٕ اُلاسہٕ سان پٔتمیو ساسہٕ بٔدیو، اَپتو لچھِ بٔدیو ؤریو پٮ۪ٹھ مناوان آیہِ۔ رُدریامل تنتر یُس چھُ، یتھ پٮ۪ٹھ سٲنۍ کٲشرٮ۪ن بٹن ہٕنٛز سٲرٕے پوٗجا پدھتی آدھارِت چھِ، أتھۍ رُدریامل تنترس منٛزٕے چھُ، ییٚتٮ۪تھ یہِ ورش پرتِپدایہِ ہُنٛد اُلیکھ چھُ آمُت کرنہٕ، تٔتنَسٕے چھُ آمُت اتھ منٛز لیکھنہٕ کہِ یہِ نوریہہ گوٚو کیٛاہ۔ دپان، ییٚمہِ دۄہ سا برہما جِین سرٛشٹی ہُنٛد نِرمان کوٚر، یہِ ہسا اوس یِہوٚے چِترٕ زوٗنہٕ پَشہٕ دۄہ۔ گوٚو، أسۍ چھِ مناوان، اَکہِ طرفہٕ چھِ أسۍ مناوان یہِ سرٛشٹی ہٕنٛدِ زنمہٕ دۄہ، سرٛشٹی ہُنٛد وۄہر وود۔ تہٕ أتھۍ منٛز چھُ یہِ تہِ لیٖکھِتھ، ستہِ یُگس منٛز سا ییٚمہِ وِزِ سپترشین ہٕنٛدِ رکھیایہِ خٲطرٕ، بیٖزن ہٕنٛز رکھیایہِ خٲطرٕ ناراین بھگوانس اوتار پیوٚو ہیوٚن، یہِ تہِ ہسا اوس یِہوٚے چِترٕ زوٗنہٕ پَشہٕ دۄہ۔ وۄنۍ گوٚو، یہِ چِترٕ زوٗنہٕ پَشہٕ دۄہ یُس چھُ، اَمہِ دۄہ کیٛاہ چھُ آسان؟ اَمہِ دۄہ چھُ سون ؤری شروٗع گژھان۔ ؤری کیٛاہ گوٚو؟ ؤری گوٚو سمے۔ اَمی دۄہ چھُ ژٔنٛدرمٕچ سٕنٛز تہٕ سِریہِ سٕنٛز گننایہِ ہُنٛد شروٗعات گژھان سانہِ خٲطرٕ۔ ساتھ تہٕ نکھتر، سٲنۍ پرو، سٲنۍ تہوار، اَمیُک نِردھارن چھُ یِوان اَمی دۄہ کرنہٕ۔ تٔتھۍ چھِ وَنان پنچانگ۔ پرارمب چھُ اَمی دۄہ گژھان، یہِ چھُ گۄڈٕنیُک دۄہ آسان۔ ییٚمہِ وِزِ تہِ سرٛشٹی ہُنٛد نِرمان تہِ چھُ گژھان تہٕ سرٛشٹی ہُنٛد وِلے تہِ چھُ گژھان۔ سرٛشٹی ہُنٛد نِرمان ییٚمہِ دۄہ چھُ گژھان، اَمہِ دۄہ چھُ منونتر شروٗع گژھان۔ تہٕ منونتر چھُ آسان، یوگ چھِ ژور، ستہِ یُگ، ترٛتیا یُگ، داپر یُگ تہٕ کلی یُگ۔ یِمن ژورن چھِ وَنان چتر یُگ۔ یِتھی 71 چتر یُگ یِم چھِ آسان، تَتھ چھِ منونتر وَنان۔ تہٕ اَکہِ منونتر پتہٕ چھِ سرٛشٹی لَے گژھان۔ سرٛشٹی چھِ ڈوٗبان، یہِ چھِ پانِس گژھان، پھٹان پٲنِس منٛز۔ تہٕ تَمہِ پتہٕ چھِ کینٛہَس وقتس روزان پٲنسٕے منٛز لَے گٔژھِتھ۔ تَتھ چھِ سنٛدِ کال وَنان۔ لفظِ اکھ وِچار چھُ، ییٚمہِ وِزِ سرٛشٹی ہُنٛد نِرمان چھُ آسان برہما جِیَس کَرُن، منونترٕچ ستھاپنا چھَس آسان کَرٕنۍ، منونتر ستھاپت کران کرانٕے چھُ أمِس پٮ۪وان ستن رِشین ہُنٛد نِرمان کَرُن۔ تِمے ستھ چھِ پتہٕ سرٛشٹی ہُنٛد، یا تٔتھۍ ؤنِو، یہِ چھُ بیٲلۍ پھوٚل آسان۔ یِمے ستھ چھِ پتہٕ سرٛشٹی ہُنٛد پھٔہلاو کران۔ تہٕ ہر کُنہِ منونترس چھُ پنٕنۍ پنٕنۍ ستھ رِش آسان۔ وٕنکیٚنس چھُ چلان سٔتِم منونتر۔ ٹوٹل منونتر چھُ 14۔ سٲنِس وٕنکیٚن کِس منونترس چھُ ناو ویوست منونتر۔ مگر یُس گۄڈٕنیُک منونتر چھُ، یَتھ سویمبھوٗ منونتر وَنان چھِ یا منو منونتر وَنان چھِ، تَمہِ وِزِ یِمن ریشن ہُنٛد نِرمان آو کرنہٕ، یِمن ریشن ہُنٛد زنم گوٚو، تِم ٲسۍ مریٖچ اوس، ٲتری اوس، انگیرس اوس، پُلژھِ اوس، پُلہ اوس تہٕ کرٛت اوس تہٕ وسِشٹھ اوس۔ یِمن ریشن ہُنٛد زنمہٕ دۄہ تہِ چھُ اَمی چِترٕ زوٗنہٕ پَچھ اُکدۄہ دۄہٕے گوٚمُت۔ گوٚو، أسۍ چھِ یِمن سپت ریشن ہُنٛد زنمہٕ دِن تہِ مناوان۔ دپان، منونتر کِس پرارمبس منٛز ہسا چھِ اَمی چِترٕ زوٗنہٕ پَچھ اُکدۄہ دۄہ کالہٕ گننا سٹارٹ گژھان۔ تہِ زن گوٚو، سِریہِ تہٕ ژٔنٛدرم سُنٛد زنم تہِ ہسا چھُ منونترس منٛز اَمی دۄہ گژھان۔ گوٚو سمے، کیازِ سمے ییٚمہِ وِزِ أسۍ سمیُک کانسیپٹ چھُ تیٚلی یِوان، ییٚلہِ سِریہِ تہٕ ژٔنٛدرم آسہِ۔ تہِ زن گوٚو، اگر سِریہِ کھسہِ نہٕ تہٕ وسہِ نہٕ، سمے کِتھ پٲٹھۍ یی گٔنٛزراونہٕ؟ اگر ژٔنٛدرم اَستہٕ تہٕ اُدے گژھِ نہٕ، زوٗنہٕ پَچھ تہٕ گَٹہٕ پَچھ کِتھ پٲٹھۍ گژھِ؟ گوٚو، کالہٕ گننایہِ خٲطرٕ چھُ سٮ۪ٹھٲے ضوٚرَتھ سِریہِ سُنٛد تہٕ ژٔنٛدرم سُنٛد آسُن۔ دَپان، یِمن منونتر کِس پرارمبس منٛز ہسا گوٚو اَمی دۄہ، اَمی ژِترٕ زوٗن پوشہِ دۄہ ہسا گوٚو سمیُک نِرمان، لفظِ ژٔنٛدرم سُنٛد تہٕ سِریہِ سُنٛد نِرمان تہِ ہسا گوٚو۔ بیٚیہِ یُس تَوَے چھِ أسۍ اَتھ وَنان سپترشی سموت۔ سپترشی سموت چھُ اوسمُت مہابھارت کالہٕ پٮ۪ٹھٕ، مہابھارت کال کِس انتس تام سمدِیَس منٛز، ییٚمہِ وِزِ مہابھارت سپدیو، اوٚتام چھِ ٲسمٕتۍ سٲرسٕے پرٛکسرس منٛز، ویوہارس منٛز چھُ اوسمُت سپترشی سموت۔ مگر پتہٕ چھِ لوکِک سموت گٔمٕتۍ شروٗع، پتہٕ چھِ الگ الگ سموت شروٗع گٔمٕتۍ۔ مگر اَسہِ چھُ اَمہِ کَتھِ ہُنٛد فخر اَسہِ بَٹن، أسۍ چھِ سٲرسٕے دُنیاہَس منٛز، بیٚیہِ تہِ چھُ اکھ لۄکُٹ ورگ اکھ ہِماچلَس منٛز، یِم تَتھ بیٚیہِ ناوٕ مناوان چھِ، مگر سُہ تہِ چھُ سونُے سپترشی سموت۔ اَسی بَٹن نِش چھُ وُنہِ تہِ یہِ سپترشی سموت تہٕ یہِ سپترشی سموتٕچ کال گننا موٗجوٗد۔ 23مہِ اپریل 2021، یعنی کہِ یِنہٕ واجنہِ بۄموارِ دۄہ، چھُ سون یِہوٚے سپترشی سموت گژھان شروٗع۔ اَمیُک نوریہہ چھُ گۄڈٕنیُک دۄہ چھُ۔ ییٚلہِ کہِ وِکرمی سموت، باقٕے سموت تہِ چھِ اَمہِ دۄہ شروٗع گژھان، مگر یُس یَتھ سِگنِفِکنس چھِ ٹایمَس سۭتۍ، سُہ چھُ سپترشی۔ تہٕ تۄہہِ گژھِ اَمیُک بَڑٕ ہرٕش۔ اَسہِ نِش یُس وٕنکیٚنَس سپترشی کیلنڈر، یَنہٕ پٮ۪ٹھ اَسہِ یہِ سپترشی کیلنڈر مون کٲشرو اَڈاپٹ کوٚر، تَنہٕ گٔے آز چھُ 5097 ؤری گٔے اَسہِ اَتھ مَناوان، وُنہِ چھِ کنٹِنیوسلی مَناوان۔ رُدریامل تنترس منٛز چھُ سٮ۪ٹھٕے یہِ لیٖکھِتھ سپشٹ پٲٹھۍ کہِ یُس یہِ نوریہہ چھُ، یہِ پاون پرو چھُ، یہِ کِتھ سا پٲٹھۍ گژھِ مناوُن۔ دپان، یہِ چھُ رُدریامل تنترس منٛز شِو پاروتی سمواد کِس روٗپس منٛز آمُت وننہٕ۔ دپان چھُس، ییٚمہِ وِزِ سا یہِ آسہِ یہِ نوریہہ، یُس ژِترٕ زوٗن پوش اُگدوش چھُ، اَمہِ دۄہ ہسا گژھِ برٛہم مُہوٗرتس منٛزٕے وۄتھُن، نیٚنٛدٕر تیاگ کرٕنۍ۔ برٛہم مُہوٗرت گوٚو سُہ سمے یُس سِریہِ اُدیہِ برونٛٹھ 1 گھنٹہٕ آسہِ، کم از کم۔ ییٚمہِ وِزِ ہسا یہِ برٛہم مُہوٗرت آسہِ، اَمہِ وِزِ ہسا گژھِ، یُتھُے ہسا أچھ کھولو، نظر ہسا گژھِ پیٚنۍ أکِس ٹٹھلِس منٛز یا أکِس پجہِ پٮ۪ٹھ، یتھ منٛز 13 چیٖز گژھن آسٕنۍ۔ کیٛاہ؟ اکھ چھُس وَنان دانہِ ہسا گژھِ آسُن اتھ منٛز، یہِ گژھِ دان، تھال ٲسۍتن، پھوٚت ٲسۍتن، یِتھ پٲٹھۍ وۄنۍ پنُن ویوہار وٕنکیٚن وۄنۍ لوکہٕ ویوہار۔ بیٚیہِ ہسا گژھِ آسٕنۍ اتھ دانٮ۪س پٮ۪ٹھ پُستکم، گوٚو اتھ منٛز گژھِ کِتاب آسٕنۍ، سرسوتی ہُنٛد روٗپ آسٕنۍ۔ بیٚیہِ گژھِ آسُن ویدیشور، ویدیشور گوٚو ڈوٗن۔ کیازِ یہِ چھُ بھگوان سُنٛد پرتیٖک تہِ تہٕ ویدن ہُنٛد پرتیٖک تہِ۔ کیازِ بھگوان زاننہٕ خٲطرٕ چھُ اَسہِ یُس گیان چھُ، تَمیُک پرتیٖک یُس چھُ، سُہ چھُ وید۔ اَتھ چھِ ژور گوجہِ آسان، یِم گٔے سام وید، یجُر وید، اتھر وید تہٕ رِگ وید، یِہُنٛد پرچایک، یِہُنٛد سِمبل۔ یہِ تہِ ہسا گژھِ آسُن۔ بیٚیہِ گژھِ آسُن مِہیدانم، گوٚو پٮ۪ن تہٕ قلم، قلم تہٕ میٖلِتھ أنٛدُر، اِنک پاٹ تہٕ پٮ۪ن۔ بیٚیہِ ہسا گژھِ آسُن اِشٹ دیو، گوٚو بھگوان سُنٛد فوٹو ہسا گژھِ آسُن، یَتھ منٛز کارناتیٖت آسن۔ کارناتیٖت گوٚو ییٚمہِ سٕنٛدۍ کِنۍ یہِ سرٛشٹی چلان چھِ، سُہ گوٚو شِو تہٕ شکتی، یِہُنٛد ہسا گژھِ دھیان آسُن۔ بیٚیہِ گژھِ آسُن پنچانگ۔ پنچانگ گوٚو یُس اَسہِ گٔنِتھ کوٚرمُت چھُ۔ وَنان چھِ کہِ گٔنِتھ ہسا اوس یِوان کرنہٕ ویژار ناگہٕ۔ ویژار ناگ گوٚو یُس صورِ سۭتۍ جاے چھِ، تَتہِ چھُ وٕنکیٚن بوٚڑ بارٕ سون تیٖرتھن۔ اَتی ہسا اوس یِوان ؤریُک پنچانگ، گوٚو ژٔنٛدرم سٕنٛز ڈگری، سِریہِ سٕنٛز ڈگری، نکھترن ہٕنٛز ڈگری تہٕ پروَن ہٕنٛز ڈگری، یِم ہسا آسہٕ گٔنِتھ یِوان کرنہٕ۔ پتہٕ یُس گٔنِتھ کٔرِتھ اَسہِ گٔنِتھ پترٕ اوس بنان، تَتھ ٲسۍ پنچانگ وَنان، یَتھ أسۍ نیٚچہِ پٔترٕ وَنان چھِ، نکشتر پتری۔ یہِ اوس یِوان فاینل کرنہٕ نورے کالہٕ، تَتھ ٲسۍ نورے ماوس وَنان۔ تہٕ یُس پتہٕ یہِ فاینل کٔرِتھ اوس یِوان نکھت پتری، یہِ تہِ ٲس یِوان، یہِ تہِ چھِ، اَمیُک تہِ درشُن گژھِ کرُن۔ بیٚیہِ ہسا گژھِ کرُن کرنسی ہُنٛد درشُن۔ گوٚو مہالکشمی ہُنٛد سوروٗپ، اَتھ ہسا گژھِ آسٕنۍ کرنسی تہِ۔ بیٚیہِ ہسا گژھِ آسُن اَنہٕ بات، گوٚو روٚنمُت اَنہٕ۔ روٚنمُت اَنہٕ گوٚو ژۄچہِ پیٖنٛتہِ ہنا یا بَتہٕ پھٔلۍ ہنا، یہِ بَتہٕ میٚژ ہنا، یہِ تہِ گژھِ آسٕنۍ۔ لونم، لونم گوٚو نوٗن، نوٗنہٕ پیٖنٛتہِ ہن تہِ گژھِ آسٕنۍ اَتھ پٮ۪ٹھ۔ بیٚیہِ ہسا چھُ وایہِ۔ وایہِ چھُ سُہ اوشد، یۄس اوشد اَسہِ ؤریَس منٛز ووٚنمُت چھُکھ، دۄیہِ لَٹہِ ہسا گژھِ کھیٚنۍ۔ اَکھ گژھِ یہِ سونتُک دۄہ کھیٚنۍ، بیٚیہِ گژھِ یہِ نوریہُک دۄہ کھیٚنۍ۔ ہاں، سونتُک دۄہ گژھِ زامہٕ دۄدٕ سۭتۍ مِلنٲوِتھ کھیٚنۍ، نوریہُک دۄہ گژھِ ڈوٗنۍ گوجہِ سۭتۍ مِلنٲوِتھ کھیٚنۍ۔ دَپان، یُس ہسا اَمہِ وایہِ ہُنٛد سیوَن کران چھُ، أمِس ہسا چھُنہٕ ؤریَس گژھان أنٛدرمَن ہُنٛد اِنفٮ۪کشَن کینٛہہ۔ بیٚیہِ ہسا گوٚو، یِم ہسا تَمہِ وِزِ پوش آسان، سیٖزنَل پوش آسان، ہاں، پھۄلنُک پرتیٖک، یہِ تہِ ہسا گژھِ آسُن۔ بیٚیہِ ہسا گژھِ آسُن امرِتھ، امرِتھ گوٚو اوم دۄد تہٕ زامہٕ دۄد، یہِ پیٖنٛتہِ ہنا تہِ گژھِ آسٕنۍ۔ تہٕ بیٚیہِ ہسا گژھِ آسُن شیٖشہٕ، ٲنہٕ یَتھ وَنان چھِ، یہِ تہِ ہسا گژھِ آسُن۔ یِمن 13 چیٖزن ہُنٛد سنگرہ گژھِ آسُن اَتھ تھالَس پٮ۪ٹھ یا بَجہِ پٮ۪ٹھ۔ پتہٕ گژھِ یُتھُے أسۍ أچھ کھولو، گۄڈٕنٮ۪تھ گژھِ اَسہِ أتھۍ پٮ۪ٹھ نظر پیٚنۍ۔ گوٚو، یِم ورگہٕ یِمو چیٖزو سۭتۍ أسۍ ؤریَس خۄش خۄشحال تہٕ سُکھی روزو، تِم چیٖز گژھن اَتھ تھالَس پٮ۪ٹھ آسٕنۍ، تہٕ یۄس گَرِچ زِٹھ مٲج آسہِ یا کوٗر آسہِ، سۄ ہسا گژھِ یہِ بٲژِ بٲژِ یہِ تھال ہاوُن ہر کٲنٛسہِ۔ تہٕ پتہٕ یُس اَسہِ سونتُک دۄہ یَتھ توٚملَس وٕچھمُت چھُ بُتھ، نوریہُک دۄہ گژھِ تَتھ توٚملَس تٔہَر کَرٕنۍ۔ یِم اَتھ پٮ۪ٹھ ڈوٗنۍ چھِ، یِم گژھن جلہٕ پرٛوٲہی کَرٕنۍ، کیٛازِ یِم چھِ اَسہِ بھگوان سٕنٛدِس روٗپَس منٛز یِمَن درشُن کوٚرمُت۔ وِدیا ہُنٛد چتُرویدیٖشور گوٚو بھگوان تہٕ بیٚیہِ بھگوانَس زاننٕچ وِدیا وید۔ اَمہِ کِنۍ گژھِ اَمیُک وِسرجن یُن کرنہٕ، یِم گژھن دٔریاوَس یِنۍ ترٛاونہٕ۔ یِم پوش چھِ، یا گژھن یِم گنگا پرٛوٲہی کرٕنۍ، نتہٕ گژھن یِم اِشٹَس گوٚو بھگوانَس لاگٕنۍ۔ پنچانگ چھُ ؤری کِس ؤرِیَس استعمال کرنہٕ یِوان۔ باقٕے یِم چیٖز چھِ، تِہُنٛد ہسا گژھِ سیٖوَن کرُن، گوٚو تِم گژھن کھیٚنۍ، تِہُنٛد گژھِ گرٛہن کرُن۔ تہٕ یہِ چھُ سٮ۪ٹھٕے ضروٗری کہِ یُس یہِ أسۍ پَرو مَناوان چھِ، اَمہِ دۄہ گژھِ سٮ۪ٹھٕے رُت ہیوٚت گژھُن، تَمہِ دۄہ گژھِ رُتُے رُت گژھُن، خۄش خۄشحال تہٕ اَسُن تہٕ گِنٛدُن گژھِ اَتھ دۄہَس آسُن۔ رُدرَیامل تنترَس منٛز چھُ لیٖکھِتھ، اگر ہسا کُنہِ کارنہٕ وَش بتہٕ کھانن کٲنٛسہِ پیٚیہِ مృت شریٖرس کٲنٛسہِ کُن درشُن کرُن، سمسار چھُ سٮ۪ٹھاہ کرٛوٗٹھ آسان، دَپان أمِس ہسا گژھِ تیٚلہِ، أمِس ہسا چھُ کھسان اکھ دوش، کرٛتہِ دوشا، یہِ نِوارنہٕ خٲطرٕ ہسا گژھِ أمِس کانٛہہ نتہٕ کانٛہہ زپ کرُن۔ یُس نفر کٲنٛسہِ چھُنہ بنان، کیٛازِ سمسار چھُ سۄکھُک تہٕ دۄکھُک کارن۔ اگر کٲنٛسہِ پٮ۪ٹھ، کٲنٛسہِ مৃت شریٖرس پٮ۪ٹھ نظر پیٚیہِ، تیٚلہِ ہسا گژھِ پانس ؤریہِ رُت کانٛچھنہٕ خٲطرٕ ہسا گژھِ کرُن تیٚلہِ زپ، گایترٛی زپ ہنا کٔر 108 لٹہِ یا بیٚیہِ کُنہِ منترُک زپ کوٚر، تَمہِ سۭتۍ ہسا چھُ ؤری نیران ہیوٚت تہٕ پھرٛوٗژ۔ مےٚ چھِ منس منٛز یِہے کامنا، یہِ ؤری نیرتن اَسہِ ہیوٚت تہٕ پھرٛوٗژ۔ تہٕ نمسکار۔